السلام علیکم ورحمۃ اللہ۔ شیٚیِمہِ کلاس کِس ساینسَس منٛز یُس چیپٹر پران چھِ أسۍ، تَتھ چھُ ناو The Living Organisms and Their Surroundings۔ چوٗنٛکہِ ییٚلہِ تہِ اَسہِ وٕنیُک تامَتھ ٹاپِک لیوٗکھ پٮ۪ٹھ کَنۍ، مےٚ لیکھۍ دۄشوَے چیٖز، The Living Organisms and Their Surroundings۔ مگر ییٚلہِ أسۍ ییٚمہِ چیپٹر حساب کَرو کَتھ، سراونڈِنٛگٕس کوٚر اَسہِ کَمپٕلیٖٹ، لِوِنٛگ آرگنِزمَن ہُنٛد کیٛاہ چھُ آسان۔ یُس أسۍ آز ٹاپِک پَران چھِ، سُہ چھِ أسۍ پَران یِہِنٛدۍ کینٛہہ کیریکٹرسٹِکٕس۔ یِتھ کٔنۍ اَسہِ پوٗنٛژمہِ کلاسَس منٛز پوٚر EVS منٛز کہِ لِوِنٛگ تھِنٛگٕس منٛز کَم کیریکٹرسٹِکٕس چھِ آسان، آز چھِ أسۍ تِمَے کیریکٹرسٹِکٕس بیٚیہِ کَرٕنۍ رِپیٖٹ، مگر کینٛہہ یِم یِہِنٛدۍ خصوٗصیات چھِ آسان، کینٛہہ کیریکٹرسٹِکٕس یِم آسان چھِ لِوِنٛگ آرگنِزمَن منٛز، تِم چھِ آمٕتۍ ییٚتہِ تھوڑا ایڈ کرنہٕ۔ یِتھ کٔنۍ اَسہِ پوٚر کہِ نیوٗٹرِشن کِتھ کٔنۍ چھِ کران حٲصِل، ریسپایریشن کِتھ کٔنۍ چھِ یِم کران، اَمہِ علاوٕ یِم کیریکٹرسٹِکٕس چھِ، یِمن منٛز چھِ یِوان گرٛوتھ۔ گرٛوتھ کیٛاہ گوٚو؟ گرٛوتھ گوٚو یُس اَسہِ فِزِکل ویٹ آسان چھِ، تَتھ منٛز اِنکرٛیٖز یا سایزَس منٛز اِنکرٛیٖز چھِ گژھان، ڈرٛاے ویٹَس منٛز اِنکرٛیٖز گژھان چھِ دۄہ کھۄتہٕ دۄہ۔ بَڑُن کُنہِ چیٖزُک، کانٛہہ اوس لۄکُٹ، یہِ بَنیٛاو بوٚڑ، أسۍ چھِ وَنان اَتھ منٛز گٔے گرٛوتھ۔ گرٛوتھَس سۭتۍ سۭتۍ چھِ اَکھ تہِ بیٚیہِ ٹٔرم اَسہِ گژھان ساینسَس منٛز یوٗز، یَتھ أسۍ وَنان چھِ ڈیولپمٮ۪نٛٹ۔ ڈیولپمٮ۪نٛٹ تہِ وٕچھِو تُہۍ اِنشاء اللہ ہایر کلاسَن منٛز کہِ کِتھ کٔنۍ چھِ، with the passage of time کِتھ کٔنۍ چھِ أکِس لِوِنٛگ آرگنِزمَس منٛز ڈیولپمٮ۪نٛٹ گژھان۔ ییٚتہِ چھِ اَسہِ صرف کَرٕنۍ گرٛوتھٕچ کَتھ کہِ یُس فِزِکل سایز أمۍ سُنٛد آسان چھُ، یُس اَسہِ دوٗرِ یِوان چھُ اَتھِ أمۍ سُنٛد سایز، سُہ چھُ گژھان increase with the passage of time۔ مِثال وَنو أسۍ، اگر أسۍ نِمو کانٛہہ لۄکُٹ کۄکُر پوٗت نِمون أسۍ، چِکن۔ یہِ چھُنہٕ لۄکٹُے دۄہَے روزان کِہیٖنۍ، أمِس چھُ بَنان بوٚڑ کۄکُر۔ یہِ چھُ بَنان، یا بَنہِ یہِ کاک، ہٮ۪ن، یہِ چھُ گژھان ڈیولپ أکِس بٔڑِس کۄکرَس منٛز۔ یِتھَے کٔنۍ وٕچھو أسۍ اِنسان، گۄڈٕ آسان لۄکُٹ، پَتہٕ بَنان بوٚڑ۔ مگر صرف چھِنہٕ أسۍ کَران جانوَرنٕے ہٕنٛز کَتھ کِہیٖنۍ، ییٚمہِ ساتہٕ أسۍ لِوِنٛگ آرگنِزم وَنو، اَسہِ چھِ یِوان اَتھ منٛز تمام چیٖز، پٕلانٛٹٕس تہِ چھِ یِوان، اینِمٕلٕز تہِ چھِ یِوان، لِوِنٛگ یِم اَسہِ مایکرو آرگنِزمٕز چھِ، تِم تہِ چھِ یِوان۔ یِم سٲری چھِ، ییٚلہِ أسۍ بُنیاد وٕچھو، یِم سٲری چھِ آسان سیٚلَن ہٕنٛدۍ بَنیمٕتۍ۔ They are made up of cells۔ لۄکچہِ لۄکچہِ سیٚل، یِم نہٕ اَسہِ أچھ سۭتۍ لگ بگ اَتھِ تہِ چھِ یِوان کِہیٖنۍ۔ ایٚکچُؤلی چھِ تِم سیٚل، سیٚل اَکھ چھِ کَران گرٛو، یہِ چھُ دۄہ کھۄتہٕ دۄہ بَڑان۔ یا چھِ گژھان یہِ سایزَس منٛز اِنکرٛیٖز یہِ سیٚل، اگر یہِ لۄکٕٹ سیٚل ٲس، اَتھ چھِ بَنان بٔڑ سیٚل، یا چھِ یِم سیٚل کَران رِپرٛوڈیوٗس۔ رِپرٛوڈیوٗس کِتھ کٔنۍ چھِ یِم کَران؟ کہِ أکِس سیٚلہِ چھِ بَنان زٕ سیٚل، دۄن سیٚلَن چھِ بَنان ژور سیٚل۔ یِتھ کٔنۍ یُس اَسہِ أزیُک تامَتھ ٲس یِوان یہِ اَکھ سیٚل لۄکٕٹ اَتھِ، وۄنۍ چھِ واریاہ سیٚل یِم سَمان، یِم چھِ بَناوان اَکھ یہِ بوٚڑ آرگَن اَمیُک یا بوٚڑ ٹِشوٗ چھِ یِم بَناوان۔ یِتھ کٔنۍ چھِ گژھان گرٛوتھ لِوِنٛگ آرگنِزمَن منٛز۔ پَتہٕ اگر أسۍ کَرو گرٛوتھ حِسابٕے کَتھ، دوٚیمِس کیریکٹرسٹِکٕس یُس اَسہِ أتھۍ سۭتۍ چھِ رِلیٹِڈ، تَتھ چھِ أسۍ وَنان رِپرٛوڈَکشَن۔ رِپرٛوڈَکشَن معنی گوٚو پانسٕے ہیوٗ بیٛاکھ بَناوُن۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ کہِ اگر أسۍ پٕلانٛٹَن ہٕنٛز کَتھ اگر أسۍ کَرو، یِم اَسہِ ییٚتہِ ٹرٛیٖز چھِ آسان، سے پاپلَر چھِ اَسہِ ییٚتہِ، پھرٛٮ۪س چھُ، اَسہِ چھِ آسان واریاہ پھرٛٮ۪س ضوٚرَتھ۔ اَکہِ پھرٛٮ۪س پٮ۪ٹھ چھِ أسۍ واریاہ لنٛجہِ یِم ژَٹان، کَٹ کَران۔ پَتہٕ چھِ أسۍ یِم یِہٕنٛز لنٛجہِ یِم چھِ، برٛانچٕس، یِم چھِ أسۍ کُنہِ جایہِ کَران زٔمیٖنَس منٛز تھاوان لٲگِتھ قلمہٕ یِہِنٛدۍ۔ تَمہِ پَتہٕ چھِ تِم گژھان فُل یَتھ منٛز پاپلَرَس منٛز گرٛو۔ یعنی أکِس یِمَن لنٛجَن چھِ بَنان، لۄکچَن لۄکچَن لنٛجَن چھِ بَنان بٔڑۍ کُلۍ۔ یِتھَے کٔنۍ وٕچھو أسۍ، کُنہِ چیٖزُک چھِ أسۍ کُنہِ بیول وَوان، دانہِ بیول وغیرہ۔ تِمَن چھِ أسۍ أکِس دانہِ کُلِس پٮ۪ٹھ اگر أسۍ، سے اگر أسۍ 100 پھٔلۍ دانہِ اوس اَتھ پٮ۪ٹھ، 100 پھٔلۍ وٲے أسۍ، یِمَن کھٔژ 100 سیٖڈلِنٛگٕس، یِمَن کھٔتۍ 100 یِم پٕلانٛٹٕس، رایِس پٕلانٛٹٕس۔ تِمَن 100 آسَن پَتہٕ لَچھِ بٔدۍ دانہٕ پٮ۪ٹھ، ییٚلہِ أسۍ کَلکُلیٹ کَرو، ساسہٕ بٔدۍ دانہٕ آسَن تِمَن پٮ۪ٹھ۔ گوٚو، أسۍ چھِ لِوِنٛگ آرگنِزمَن ہٕنٛز کیریکٹرسٹِکٕس منٛز رِپرٛوڈَکشَنُک ساروی کھۄتہٕ زیادٕ اِمپاٹنٛٹ کیریکٹرسٹِک چھُ یہِ لِوِنٛگ آرگنِزمَن منٛز۔ یہِ کَمہِ حِساب چھُ اِمپاٹنٛٹ کیریکٹرسٹِک؟ تِکیٛازِ اگر نہٕ یہِ رِپرٛوڈَکشَن گژھِ کِہیٖنۍ، تیٚلہِ گژھِ ریس أتی ختم۔ تیٚلہِ ییٖتیٛاہ وٕنکیٚنَس دُنیاہَس منٛز اِنسان چھِ، یِتی روزَن۔ أکِس اِنسانَس زیٚیہِ نہٕ بیٛاکھ اِنسان کِہیٖنۍ، تیٚلہِ گژھِ یہِ أتی ختم۔ ییٖتیٛاہ دُنیاہَس منٛز چاروٲے چھِ یا کُلۍ چھِ، تیٚلہِ روزَن یِم یِتی۔ دۄہ کھۄتہٕ دۄہ چھِ أسۍ وٕچھان کہِ کُلۍ چھِ اَسہِ ضوٚرَتھ تہِ لَگان واریاہَن کامٮ۪ن، یِم چھِ اَسہِ پٮ۪وان ژَٹٕنۍ تہِ۔ گوٚو، اگر نہٕ یِم یہِ رِپرٛوڈیوٗس آسان ہٮ۪کان کٔرِتھ کِہیٖنۍ، باے آرٹِفِشَل میٖنٕز، چاہے أسۍ لَگاوو یِہِنٛدۍ کَلمہٕ کُنہِ جایہِ یا نیچرٔلی ییٚتٮ۪تھ گژھان چھِ، سیٖڈ پیوٚو کُنہِ جایہِ، تَتھ بَنیو فُل پٕلانٛٹ، یا کُنہِ پٕلانٛٹَس پیٚیہِ کُنہِ جایہِ پانَے لٔنٛڈ ۂرِتھ، تَتھ چھُ بَنان نوٚو پٕلانٛٹ، یِتھ کٔنۍ چھِ گژھان رِپرٛوڈیوٗس۔ پَتہٕ ییٚلہِ أسۍ رِپرٛوڈَکشَنٕچ کَتھ کَرو سیٚلیوٗلَر لیولہِ پٮ۪ٹھ، یعنی یِتھ کٔنۍ بہٕ تۄہہِ اوسُس وٕنۍ وَنان کہِ اَکھ سیٚل چھِ آسان، اَتھ سیٚلہِ بَنے بیٛاکھ سیٚل، اَتھ بَنے بیٛاکھ سیٚل، یَتھ أسۍ وَنان چھِ division of cells, mitotic division۔ Mitotic division چھِ أسۍ اَتھ وَنان، یہِ پٔرِو تُہۍ اِنشاء اللہ ہایر کلاسَن منٛز۔ یعنی بُنیٲدی چھِ سیٚلٕے گژھان اَصلی رِپرٛوڈیوٗس، أکِس سیٚلہِ چھِ بَنان زٕ، دۄن بَنان ژور، یِتھ کٔنۍ چھِ یہِ پَکان، یہِ کاروان چھُ روزان یِتھ کٔنۍ پَکان۔ اَمہِ علاوٕ تہِ چھِ واریاہ کیریکٹرسٹِکٕس لِوِنٛگ آرگَنِزمَن ہٕنٛدۍ، یِم اَسہِ مۄٹۍ مۄٹۍ کیریکٹرسٹِکٕس چھِ، اِمپاٹَنٛٹ اِمپاٹَنٛٹ کیریکٹرسٹِکٕس چھِ، اَسہِ چھِ یَتھ چیپٹرَس منٛز تِمَے پَرٕنۍ۔ مِثال وَنو أسۍ کہِ پرٛٮ۪تھ کانٛہہ لِوِنٛگ آرگَنِزم چھِ، اگر أمِس کانٛہہ سٹیومُلَس میلہِ، یعنی یورٕ اگر کانٛہہ، أسۍ وَنو سٹیومُلَس اَمہِ آیہِ کٲشِر پٲٹھۍ سَمجھاوو أسۍ کہِ ییٚتہِ یورٕ دِمو أسۍ کُنہِ چیٖزَس زیٖر، یہِ چھِ اَتھ کَران واپَس، اورٕ چھِ اَتھ یہِ رَدِ عمل دِوان۔ یعنی اگر أسۍ یورٕ کَرو کانٛہہ ایٚکشَن، یہِ چھُ اورٕ کَران اَتھ رِیَکشَن۔ ژےٚ وَنو أسۍ کہِ اگر أسۍ، مِثال کے طور پر اَسہِ آسہِ گاو نیٚبرٕ کَنۍ گٔنٛڈِتھ، یُتھُے أسۍ أمِس یورٕ ترٛیشہِ بالٹیٖن نِوان چھِ، یُتھُے اَتھ أمِس نظر چھِ پٮ۪وان ترٛیشہِ بالٹیٖنَس پٮ۪ٹھ، اگر خٲلی تہِ آسہِ بالٹیٖن، یُتھُے أمِس اَتھ بالٹیٖنسٕے پٮ۪ٹھ نظر چھِ پٮ۪وان، أمِس چھِ اَکھ سٹیومُلَس میلان یورٕ کہِ ترٛیش ہسا آیہِ۔ چوٗنٛکہِ اگر أمِس ترٛیش آسہِ لٔجمٕژ، تُہۍ وٕچھِو، یہِ چھُ کران اَتٮ۪تھ رَز ژَٹنٕچ کوٗشِش، یہِ چھُ کران کوٗشِش جلدی جلدی اَتھ تامَتھ واتنٕچ۔ یہِ چھِ اَسہِ ہاوان اورٕ ریسپانس اَکھ کہِ نہ، مےٚ ہسا چھِ ترٛیش لٔجمٕژ، جلدی أنِو سا، یا کٔش نِمو اَتٮ۪تھ، یا گاسہٕ لوٚو نِمو اَتٮ۪تھ۔ یِتھَے کٔنۍ وٕچھو أسۍ اِنسانَن منٛز، ییٚمہِ ساتہٕ أسۍ اِنسانَس یورٕ کانٛہہ سٹیومُلَس دِمو، یہِ چھُ دِوان ریسپانس۔ مِثال، اگر کٲنٛسہِ اِنسانَس پیٚیہِ اچانک تٮ۪نٛگلَس پٮ۪ٹھ اَتھٕ، یہِ چھُ یکدم تُلان پَنُن اَتھٕ تھوٚد، یہِ چھُ اَتھ ریسپانس ہاوان۔ کانٛہہ تہِ سٹیومُلَس یُس جَنریٹ گژھان چھُ، یہِ چھُ ہاوان اَتھ ریسپانس۔ پٕلانٛٹَن منٛز تہِ چھِ، مِثال تۄہہِ آسہِ بوٗزمُت، اَکھ مشہوٗر پٕلانٛٹ اَکھ چھِ، یَتھ أسۍ وَنان چھِ ٹچ می not, mimosa یَتھ أسۍ وَنان چھِ۔ یُتھُے کانٛہہ اِنسیکٹ أنٛدۍ پٔکۍ یِوان چھُ، چوٗنٛکہِ اَتھ منٛز چھُ اللہ تعالیٰ ہَن یُتھ کانٛہہ اَکھ نِظامہ اَکھ تھوٚومُت کہِ یہِ چھُ کَران فولڈ پَنٕنۍ لیٖوٕز۔ یا یُتھُے اَتھ سۭتۍ کانٛہہ کُنہِ تہِ چیٖزُک ٹچ چھُ گژھان، یہِ چھُ کَران فولڈ پَنٕنۍ لیٖوٕز۔ وجہ کیٛاہ چھُ یہِ فولڈ کَرنُک؟ کہِ یہِ چھُ اَتھ ریسپانس دِوان، یہِ چھُ کَران اَتھ سۭتۍ غذا حٲصِل کَرنٕچ کوٗشِش۔ یا أسۍ نِمو واریاہ مِثال تِم کہِ اگر أسۍ کانٛہہ، سے کُنہِ جایہِ آسہِ کانٛہہ بنٛد کَمرٕ، اَتھ منٛز کَرون أسۍ اَکھ پٕلانٛٹ، تھاوون أسۍ، صرف تھاوو أسۍ اَکھ خاص لی اَکہِ سایڈٕ یَلہٕ۔ بہٕ ہاوٕ یہِ ییٚمہِ سایڈٕ، یُس ویٖڈیوَس منٛز چھُ یِوان بوٚڑُک پارٹ۔ مِثال، یہِ چھُ اَکھ بنٛد کَمرٕ اَکھ، سے یہِ چھُ اَتھ اَکھ آوُٹ let اَکھ، یَتٮ۪تھ لوگ اَسہِ پٕلانٛٹ۔ أسۍ چھِ وٕچھان کہِ چوٗنٛکہِ پٕلانٛٹَس چھِ آسان لایٹ ضوٚرَتھ، یَپٲرۍ یہِ لایٹ پٮ۪وان چھِ، یُس ییٚمیُک یہِ ایریَل پارٹ چھِ لیٖوٕز، یِم چھِ کَران ہمیشہِ اَپٲری گرٛو کَرنٕچ کوٗشِش، یِم نیران اَمی سایڈٕ کِنۍ نٮ۪بَر۔ یعنی یُس یِمَن یہِ ریسپانس میلان، سٹیومُلَس میلان چھِ، یِم چھِ اَتھ کَران ریسپانڈ، یِم چھِ کَران گرٛو أتھۍ سایڈَس، تاکہِ یِمَن ہیٚکہِ پَگاہ سَن لایٹ اَمہِ سایڈٕ میٖلِتھ۔